شیٖن چھُ سانہِ کٔشیٖرِ خٲطرٕ آبِ حیات تہٕ روٚس سانہِ زِراعتُک۔ شیٖن چھُ تیوٗت ضروٗری سانہِ کٔشیٖرِ خٲطرٕ، یوٗت أکِس اِنسانَس شاہ چھُ ضروٗری۔ سٲنۍ تلہٕ روٗپ ٹوپوگرافی مُطابِق چھِ سٲنۍ 100% آبُک آگُر شیٖنہٕ پٮ۪ٹھ مُکمل گژھان۔ أسۍ چھِنہٕ ساحلی ریاست کینٛہہ، مطلب سمندر چھِنہٕ کٔشیٖرِ منٛز، ییٚمہِ سۭتۍ آبٕچ ضروٗریت گژھِ ہن پوٗرٕ۔ نہ چھِ اَسہِ ییٚتہِ ؤریَس پَکَن وٲلۍ دٔریاو، یِمَن پیرینیل رِوٲرٕس وَنان چھِ۔ نہ چھُ اَسہِ ییٚتہِ نیٚبرِم پٲٹھۍ کانٛہہ رُدٕ پٮ۪نٕکۍ رٮ۪تھ آسان۔ اَمہِ سۭتۍ چھِ اہمیت اَسہِ سمجھ یِوان شیٖنُک۔ سون ییٚتیُک آب، یہِ چھُ لگ بگ سورُے یِوان گلیشرو پٮ۪ٹھ۔ تِم گلیشر چھِ پانہٕ ونٛدس دوران شیٖنہٕ سۭتۍ بھرنہٕ یِوان، رِفِل گژھان۔ یِتھ پٲٹھۍ چھُ یہِ آبُک سایکل پکان روزان تہٕ سون زِراعت چھُ اَمہِ کی برکت اَنٛدس واتان۔ اَسہِ سارنٕے کٲشرٮ۪ن من حیث القوم پزِ دُعا تہِ کرٕنۍ، بیٚیہِ ماحول کہِ بچاو خٲطرٕ پنُن شمولیت کرٕنۍ۔ شیٖن چھُ بیٚیہِ یہِ پیغام ہٮ۪تھ یِوان، اے بندٕ، ژٕ کوٗت تہِ گۄناہ گار آسکھ، ییٚلہِ پھٕٹکھ، مےٚ کُن ییٖزِ۔ یِژھٕے برکت کرٕے چانہِ زندگی تہِ۔ بس اُمید گژھِ نہٕ ترٛاوٕنۍ، دُعا گژھِ کران روزُن۔ خۄدا چھُ دِنہٕ وول، یِتھ پٲٹھۍ یہِ برکت وول شیٖن کوٚرُن عطا، یُس اَسہِ مُشکِل اوس باسان پننہِ گۄناہو سۭتۍ۔ الحمدللہ۔